حق شمع الٰہی، حامی کون، جس کو خدا مٹا سکتا ہے، بچا سکتا ہے کون؟ ضروٗر، ضروٗر۔ بہٕ چھُس کٔشیٖرِ ہُنٛد بادشاہ، دوٚیِم بادشاہ بنٲیِو مےٚ۔ ضروٗر، ضروٗر، ضروٗر۔ مجھے پتہ آستا ہے، ییٚتہِ چھِ بے روزگٲری۔ بہٕ لاگکھ تمام لڑکہٕ نوکری، بُڈٕ تام لاگکھ نوکری۔ ضروٗر، ضروٗر، ضروٗر۔ بیٚیہِ چھُ ییٚتہِ مسلہٕ، ییٚتہِ چھِ واریاہ جوان مۄنٛڈٕ، یِمن نہٕ زنانٕے چھِ بنان۔ بہٕ تارناو بِہار پٮ۪ٹھ زنان، أکِس أکِس علی ٹوٹھس ستھ زنان۔ ضروٗر، ضروٗر، ضروٗر۔ تُہۍ کٔرِو مےٚ سپورٹ، بہٕ پھِرناوو تۄہہِ کُل دُنیاہس۔ ضروٗر، ضروٗر، ضروٗر۔ جناب جاڑو صٲب۔ زِندہ باد۔ جناب جاڑو صٲب۔ زِندہ باد۔ بوباے۔ سیُن کیٛاہ رَنہٕ؟ بادام گوجے۔ جاڑو صٲبن۔ فوجے آو۔ جاڑو صٲبن۔ فوجے آو۔ دیکھو، دیکھو کون آیا۔ شیر آیا، شیر آیا۔ کٔشیٖرِ منٛز الیکشن ختم گژھتا ہے، بہٕ امریکہس منٛز الیکشن لڑتا ہے۔ ضروٗر، ضروٗر۔ میں کروں گا کٔشیٖرِ ہٕنٛدۍ نوجوان نیست نابود۔ ضروٗر، ضروٗر۔ میں غٲبٕے کروں گا تمام۔ ضروٗر، ضروٗر۔ وۄنۍ کٔرۍزیو مےٚ سپورٹ، مےٚ ترٛٲیزیو ووٹ۔ ییٚتہِ کُن بٕڈٕ بُجہِ چھِ، تِم ترٛاوَن مےٚ سٲری ووٹ۔ ژےٚ ہسا گژھِ نلکن تہِ آب آسُن۔ ژےٚ ہسا پزِ شعیب محمد یاد تھاوُن۔ ژےٚ ہسا گژھِ نلکن تہِ آب آسُن۔ ژےٚ ہسا پزِ۔ مےٚ چھُ پتہ، ییٚتہِ چھُ ووتمُت موزٕ کھور۔ سُہ گژھِ خبر کتٮ۪ن لتہٕ مُنٛج، سُہ کیٛاہ پگاہ واتہِ یتھ کٔشیٖرِ؟ ضروٗر۔ ییٚتہِ چھِ وژھمٕژ سکیٖنہ جی۔ اگر مےٚ چلیو، بہٕ کرٕ گٹہٕ جوڑ تٔمۍ سٕے سۭتۍ۔ ضروٗر، ضروٗر، ضروٗر۔ باقٕے یہِ موزٕ کھور چھُ اَسہِ جاڑو سۭتۍ نیُن وۄتھرٲیِتھ۔ ضروٗر، ضروٗر، ضروٗر۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ ضروٗر۔ بہٕ چھُس تمامن گُزٲرِش کران ویٖرِ کٮ۪ن، تِم ترٛاوَن مےٚ ووٹ، تِمن کرٕ بہٕ ووٹ سارنٕے دۄن۔ انشاءاللہ۔ یہِ آڑ مرگ سڑک، یتھ کرٕ بہٕ اکھ اکھ کھۄڑ۔ یپٲرۍ گژھِ نہٕ گُر تہِ پکُن، انسان سٕنٛز چھنہٕ کتھے۔ ضروٗر۔ ییٚتہِ اوس رحمان ویٖر، بشیٖر ویٖر، تِمو دیُت آز تام کینٛہہ۔ وۄنۍ آوُس بہٕ نوٚو اُمیدوار۔ وۄنۍ تھٲیِو تُہۍ نظر، تُہۍ ترٛٲیِو مےٚ ووٹ، تُہۍ وٕچھِو سڑکہٕ، سڑکن پٮ۪ٹھ آسن لاشہِ پتھر۔ ضروٗر۔ ژےٚ ہسا پزِ سارنٕے جواب کرُن۔ ژےٚ ہسا پزِ سفیٖنہ جی ووٹ ترٛاوُن۔ ژےٚ پزِ سارنٕے جواب کرُن۔ ژےٚ ہسا پزِ گُلشن ژوٗنٛٹھِس ووٹ ترٛاوُن۔ یہِ گُلشن ژوٗنٛٹھ پیٚیہِ کامیاب کرُن۔ ژےٚ ہسا پزِ سفیٖنہ جی ووٹ ترٛاوُن۔ یہِ گُلشن ژوٗنٛٹھ پیٚیہِ کامیاب کرُن۔ ژےٚ ہسا پزِ گُلشن ژوٗنٛٹھِس ووٹ ترٛاوُن۔ وَلہٕ رحمنٕکۍ ووٹ کَر۔ گُلشن ژوٗنٛٹھِس بیٚیہِ کَتھ۔ ووٹ ترٛاو، ووٹ ترٛاو۔ ووٹ ترٛاو، ووٹ ترٛاو۔ ہے، موج ٹھیٖک ہے۔ باقٕے سورُے مٔشراو۔ باقٕے سورُے مٔشراو۔ باقٕے سورُے مٔشراو۔ تھٔج وٲر تہِ مٔشراو۔ تھٔج وٲر مٔشراو۔ ہے، تھٔج وٲر تہِ مٔشراو۔ گُلشن ژوٗنٛٹھِس بیٚیہِ کَتھ۔ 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 ژےٚ ہسا پزِ، ژےٚ ہسا پزِ، ژےٚ ہسا پزِ یِہُنٛد خیال تھاوُن۔ ژےٚ ہسا پزِ۔ چھوٹا ڈان۔ ڈان، ڈان۔ چھوٹا ڈان۔ دیکھو، دیکھو کون آیا۔ شیر آیا، شیر آیا۔ دیکھو، دیکھو کون آیا۔ شیر آیا، شیر آیا۔ بوبے۔ بوبے۔ سیُن کیٛاہ رَنَتھ؟ بادام گوجے۔ سیُن کیٛاہ رَنَتھ؟ بادام گوجے۔ موزٕ کھورن۔ فوجے آو۔ موزٕ کھورن۔ فوجے آو۔ پنج، پنج۔ سرپنچ۔ پنج، پنج۔ سرپنچ۔ پنج، پنج۔ سرپنچ۔ رام نام۔ رام نام۔ رام نام۔ دیکھو کون آیا۔ شیر آیا، شیر آیا۔ دیکھو، دیکھو کون آیا۔ شیر آیا، شیر آیا۔ جانڈو ژٕ مٔشِتھ گام۔ موزٕ کھورس ووٹ ترٛاو۔ جانڈو ژٕ مٔشِتھ گام۔ موزٕ کھورس ووٹ ترٛاو۔ ووٹ ترٛاو، ووٹ ترٛاو۔ موزٕ کھورس ووٹ ترٛاو۔ ووٹ ترٛاو، ووٹ ترٛاو۔ موزٕ کھورس ووٹ۔ پنج، پنج، پنج۔ سرپنچ۔ دیکھو، دیکھو کون آیا۔ شیر آیا، شیر آیا۔ دیکھو، دیکھو کون آیا۔ شیر آیا، شیر آیا۔ دیکھو، دیکھو کون آیا۔ شیر آیا، شیر آیا۔ بوبے۔ بوبے۔ سیُن کیٛاہ رَنَتھ؟ بادام گوجے۔ سیُن کیٛاہ رَنَتھ؟ بادام گوجے۔ موزٕ کھورن۔ فوجے آو۔ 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 بوبے۔ ہاں۔ بوبے۔ ہاں۔ سیُن کیٛاہ رَنَتھ؟ بادام گوجے۔ سیُن کیٛاہ رَنَتھ؟ بادام گوجے۔ موزٕ کھورن۔ فوجے آو۔ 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 پنج، پنج۔ سرپنچ۔ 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 بہٕ ووتُس الیکشن۔ بہٕ چھُس الیکشن۔ مےٚ ترٛٲیزیو ووٹ۔ مےٚ زیوٗن اوترٕ تہِ الیکشن۔ بہٕ زینہٕ بیٚیہِ الیکشن۔ ضروٗر۔ ضروٗر، ضروٗر۔ مےٚ واتہِ پگاہ سیل۔ بہٕ لاگو مُلٲزِم 24۔ ضروٗر۔ جناب موزٕ کھور صٲب۔ زِندہ باد۔ جناب موزٕ کھور صٲب۔ زِندہ باد۔ جناب موزٕ کھور صٲب۔ زِندہ باد۔ موزٕ کھور صٲب قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ موزٕ کھور صٲب قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ مےٚ دِیَن بیٚیہِ سکارپیو گٲڑۍ۔ بہٕ لاگہٕ پانہٕ تہِ مُلٲزِم۔ ضروٗر۔ تُہۍ تہِ لاگہو مُلٲزِم۔ بہٕ نیرہو، ہاں؟ نیر سا، نیر سا۔ ضروٗر۔ جناب موزٕ کھور صٲب۔ سکینہ جی قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ سکینہ جی قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ آئی، آئی۔ شیرنی آئی۔ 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 تۄہہِ چاڑٮ۪ن فد پھراڑٮ۪ن، آپ کو میں نے پٔتمہِ لٹہِ بھی بولا، آپ کو میرے چہرے کو ووٹ دینا ہے، مگر تُہۍ چھِو کھر، تُہۍ چھِو آما، تُہۍ چھِو نہٕ أتھی یِوان۔ ضروٗر۔ اگر تُہۍ مےٚ سپورٹ کٔرِو، انشاءاللہ رحمان خۄداے سٕنٛدِ مدتہٕ سۭتۍ تُہُنٛد خانہٕ کرکھ بہٕ وُجاڑ۔ ضروٗر۔ ضروٗر۔ مےٚ چھِ پتہ تُہۍ چھِو چٲڑۍ، تُہۍ چھِو فرٛٲڑۍ، تُہۍ چھِو آما، تۄہہِ چھُو یِمن أچھن گاشی گوٚمُت۔ آپ کو میں نے پچھلی بار بھی بولا تھا، میرے چہرے کو ووٹ دے دو، مگر مےٚ چھُ سٮ۪ٹھاہ افسوس سان پٮ۪وان ونُن زِ تۄہہِ ترٛووُ نہٕ مےٚ پٔتمہِ لٹہِ تہِ ووٹ کینٛہہ۔ اس لیے چھَس بہٕ تۄہہِ گُزٲرِش آز کران، مےٚ ترٛٲیزیو ووٹ۔ ییٚتہِ چھِ یِم زٕ نفر بیٚیہِ وٲتمٕتۍ الیکشنس، سُہ موزٕ کھور، جاڑوٗ، تِم گژھن، تِمن چھُ نار دیُن اَسہِ دۄنوٕنی۔ بیٚیہِ چھِ مےٚ پتہ، بیٛاکھ اکھ پرابلما چھِ اَسہِ ییٚتہِ۔ اَسہِ چھِ ییٚتہِ یِم زنان مۄہنی چھِ، یِم زن زنہِ چھِ، وہ بہت بار میک اپ کرتی ہے دن میں۔ تِمن خٲطرٕ دِمہو تۄہہِ بہٕ میک اپ سامان فری۔ بیٚیہِ چھُ بیٛاکھ اکھ بوٚڑ مسلہٕ ییٚتہِ، ییٚتِکۍ یِم نوجوان چھِ، یِم چھِ نشس منٛز مُبتلا۔ یوٚتام نہٕ یِمن دۄہس فور سکییر زٕ ڈبہٕ آسن، توٚتام چھُنہٕ یِمن آرامٕے یِوان۔ انشاءاللہ اگر میٲنۍ حکوٗمت آیہِ، یِم لاگکھ بہٕ تِمن نشن کُن، یِم گژھن زِندٕ لاش روٗزِتھ روزنہِ۔ وۄنۍ چھَس بہٕ ٲخرس پٮ۪ٹھ یی ونان، تۄہہِ چھُو مےٚ تِتھَے پٲٹھۍ سپورٹ کرُن، یِتھ پٲٹھۍ یہِ نفر چھُ وٕنکیٚنس سپورٹ کران۔ أمۍ ژوٚٹ پان میانہِ خٲطرٕ۔ بہٕ چھَس أمۍ سٕنٛز تہِ واریاہ شُکُر گُزار۔ یہِ لاگن بہٕ تور، ییٚتہِ نہٕ یہِ واپسٕے یی زانٛہہ۔ ضروٗر۔ جناب سکینہ جی۔ زِندہ باد۔ جناب سکینہ جی۔ زِندہ باد۔ جناب سکینہ جی۔ زِندہ باد۔ جناب سکینہ جی۔ الہٕ کرِ وانگن کرِ۔ سکیٖنہ کرِ لال۔ الہٕ کرِ وانگن کرِ۔ سکیٖنہ کرِ لال۔ سکینہ جی قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ سکینہ جی قدم بڑھاؤ۔ ہم تمہارے